پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت گوٚو مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ ہٮ۪تھ پانے اقوام متحدس منٛز۔ اقوام متحدن کرِ مسئلہ کشمیر حوالہٕ درجن واد قرارداد پاس۔ مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن تمام قراردادن منٛز آو نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیم کرنہٕ، بلکہ مقبوضہ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ بھارتُک جبری فوجی قبضہٕ آو غٲر قانونی قرار دِتھ کٲشرٮ۪ن حقِ خود ارادیت کِس بین الاقوامی اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک حق فراہم کرنُک تہِ وعدٕ کرنہٕ۔ کٲشِرۍ چھِ پٔتمیو 600 ؤرِیو پٮ۪ٹھ بھارتی جبری قبضہٕ، ظلم و جبر تہٕ تمام تر سامرٲجی حربو باوجود پننِس حقِ خود ارادیت کِس مطالبس پٮ۪ٹھ ثٲبت قدم۔ کٲشِرۍ چھِ اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن تحت مسئلہ کشمیر کہِ پائیدار حلٕکۍ خواہش مند۔ بھارتن ہرگاہ 27 اکتوبر 1947 منٛز مقبوضہ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننہِ جبری فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھے مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتہٕ نِش الگ قومی پہچان تہٕ مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرنہٕ باپتھ بے حد سامرٲجی منصوبہٕ تہِ آزمٲوۍ، مگر امہِ باوجود ہیوٚک نہٕ بھارت کٲشرٮ۪ن پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کٔرِتھ۔ کٲشِرۍ روٗدۍ پرٛٮ۪تھ دورس منٛز پننہِ حقِ خود ارادیت کہِ حصوٗل باپتھ جدوجہد کران۔ یِمن 600 ؤرین دوران سُہ کُس ظُلم تہٕ تِم کٕم سامرٲجی سیٲسی حربہٕ چھِ، یِم نہٕ بھارتن کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیتٕچ تحریک ختم کرنہٕ باپتھ آزمٲوۍ نہٕ۔ مگر امہِ باوجود ہیوٚک نہٕ بھارت مسئلہ کشمیرٕچ بین الاقوامی سطحٕچ متنازعہ حیثیت ختم کٔرِتھ تہٕ نہٕ کٲشرٮ۪ن حقِ آزٲدی ہٕنٛدِ مطالبہٕ نِش دستبردار کٔرِتھ۔ بھارتی سامرٲجی تہٕ یک طرفہٕ اقدامو باوجود ییٚتہِ مسئلہ کشمیر آز تہِ اقوام متحدہ کِس ایجنڈس پٮ۪ٹھ اکہِ متنازعہ تہٕ حل طلب مسئلہٕ رٔنٛگۍ موجود چھِ، تتہِ چھِ بھارتی فوجی قتل و غارت گری تہٕ ریاستی دہشت گردی باوجود کٲشِرۍ پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم۔ بھارت ہیٚکہِ نہٕ فوجی طاقتٕکہِ استعمال تہٕ یک طرفہٕ ظٲلمانہٕ اقدامو ذٔریعہٕ کٲشرٮ۪ن ہُنٛد جذبہ آزٲدی کُنہِ تہِ صورتہٕ ختم کٔرِتھ۔ اقوام متحدس پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے أنٛزراونہٕ حوالہٕ پننٮ۪ن پاس کرنہٕ آمژن قراردادن پٮ۪ٹھ فی الفور عمل درآمد کرناونہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔